الكفار شفانا يوم الجزاء. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال تبارك وتعالى في كلام المجيد والفرقان الحميد. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وقال النبي صلى الله عليه وسلم: رأيت ربي في أحسن صورة. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نور من نور الله. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. ولا لال محتاج ژےٚ کُن چھِ سٲری، ولا لال محتاج ژےٚ کُن چھِ سٲری۔ توے ووت مےٚ یژھ کال کران انتظٲری، توے ووت مےٚ یژھ کال کران انتظٲری، ولا لال محتاج ژےٚ کُن چھِ سٲری۔ یِیِو غم زدن کُن، کٔرِو غم گُسٲری۔ یِیِو غم زدن کُن، کٔرِو غم گُسٲری۔ توے ووت مےٚ یژھ کال کران انتظٲری، توے ووت مےٚ یژھ کال کران انتظٲری، ولا لال محتاج ژےٚ کُن چھِ سٲری۔ انکھ یُتھ ژٕ تشریف، ژلن غم تہٕ تکلیف۔ سٲری پٔرِو محبتن یا رسول اللہ۔ سٲری کھولو یِم دہان انشاءاللہ۔ ڈٲلۍ سوزو در دربارِ حضرت رسول اکرم۔ انکھ یُتھ ژٕ تشریف، ژلن غم تہٕ تکلیف۔ دلس ادٕ مےٚ ژلہم سٲرٕے بے قرٲری، دلس ادٕ مےٚ ژلہم سٲرٕے بے قرٲری، ولا لال محتاج ژےٚ کُن چھِ سٲری۔ توے ووت مےٚ یژھ کال کران۔ انتظٲری، توے ووت مےٚ یژ کال کران انتظٲری۔ ولا لال موٗدٕے ژےٚ کُن چھِ سٲری۔ زمانَے چھُ دُشمن، صفن منٛز چھِ رازن۔ زمانَے چھُ دُشمن، صفن منٛز چھِ رازن۔ کٔرِو وۄنۍ حفاظت، چھُ دُشمن ژۄپٲری۔ کٔرِو وۄنۍ حفاظت، چھُ دُشمن ژۄپٲری۔ ولا لال موٗدٕے ژےٚ کُن چھِ سٲری۔ توے ووت مےٚ یژ کال کران انتظٲری۔ ولا لال موٗدٕے ژےٚ کُن چھِ سٲری۔ سہارا دِیو نا أکِس بے سہارس، سہارا دِیو نا أکِس بے سہارس۔ بہٕ چھُس اکھ مُسافِر، ژےٚ چھے تاجدٲری۔ بہٕ چھُس اکھ مُسافِر، ژےٚ چھے تاجدٲری۔ ولا لال موٗدٕے ژےٚ کُن چھِ سٲری۔ توے ووت مےٚ یژ کال کران انتظٲری۔ ولا لال موٗدٕے ژےٚ کُن چھِ سٲری۔ مرض لد قرض لد عرض ہٮ۪تھ چھُ پرٛاران۔ مرض لد قرض لد عرض ہٮ۪تھ چھُ پرٛاران۔ کران چھُے ژےٚ منٛگے منٛگے بیٚیہِ انکسٲری۔ کران چھُے ژےٚ منٛگے منٛگے بیٚیہِ انکسٲری۔ ولا لال موٗدٕے ژےٚ کُن چھِ سٲری۔ یہِ داغِ غلٲمی ڈٮ۪کس یُس مےٚ شوٗبان، یہِ داغِ غلٲمی ڈٮ۪کس یُس مےٚ شوٗبان۔ منٛگان چھُے ژےٚ حامی یِہوٚے ڈاکدٲری، منٛگان چھُے ژےٚ حامی یِہوٚے ڈاکدٲری۔ ولا لال موٗدٕے ژےٚ کُن چھِ سٲری۔ توے ووت مےٚ یژ کال کران انتظٲری۔ ولا لال موٗدٕے ژےٚ کُن چھِ سٲری۔ اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. اللهم انصر جيوش المسلمين وعساكر الموحدين. اللهم أهلك الكفرة والمشركين، أعداءك أعداء دين، آمين يا رب العالمين. مہتل مقام، قابلِ ذی عزت ذی وقار، بزرگانِ دین، نوجوانانِ ملت اسلامیہ، رب العالمین سٕنٛدیو ٹاٹھیو بندو، ٹٲٹھِس نبی علیہ الصلوۃ والسلام سٕنٛدیو مدیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ رب العالمینن مےٚ ناچیزس تۄہہِ سۭتۍ گۄڈنِکۍ وِلہِ آز ملاقات کرنُک شرف بخش۔ اللہ تبارک و تعالیٰ کٔرِن سون سمن قبول۔ بیٚیہِ چھُ حمد و ثنا رب العالمینس کُن، أسۍ بنٲیِن اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کروڑ ہا درود و سلام بنن بر ذاتِ اقدس جناب رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ ذاتِ مبارکہس۔ اَمہِ باپتھ رب العالمینن سٲرٕے کائنات مبعوث کٔر۔ تو بہرحال میانیو عزیزو اور بزرگو، آیت شریفہ کٔر مےٚ تلاوت۔ آز چھُ آلریڈی رجب المرجبُک رٮ۪تھ چلان، یتھ منٛز معراج سپُد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے کٔر مےٚ 15مہِ سپارِ ہٕنٛز شروٗعاتٕچ آیت شریفہ تلاوت۔ امہِ کہِ حوالہٕ کرٕ بہٕ کینٛہہ عرض تُہنٛدِس خدمتس اندر۔ لیکن اللہ تبارک و تعالیٰ ہس کُن کرو یِہوٚے دعا، پروردگارا، اسہِ دِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ تو عزیزانِ محترم، میانہِ عزیزو اور بزرگو، اللہ تبارک و تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، سبحان الذی اسریٰ بعبدہ۔ پاک چھِ سۄ ذات، ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ۔ اسریٰ بعبدہ، ییٚمۍ سیر کرنوو پنُن خاص بندٕ۔ تُہۍ چھا مےٚ کُن سٲری؟ اسریٰ مینز گوٚو سیر و تفریح کرنا۔ بعبدہ، پنُن خاص بندٕ، من المسجد الحرام الی المسجد الاقصیٰ۔ مسجد حرام پٮ۪ٹھٕ مسجد اقصیٰ ہس تام۔ تُہۍ چھا مےٚ کُن سٲری؟ اوٚتام گوٚو قرآنی ذکر۔ مگر اللہ تبارک و تعالیٰ ہن کوٚر استعمال بعبدہ۔ بعبدہ۔ عبد کوٚر نہٕ اللہ تعالیٰ ہن استعمال کینٛہہ۔ عبد مینز گوٚو عام۔ عبد مینز گوٚو، مگر عبدہ گوٚو خاص۔ عبدہ گوٚو ییٚمۍ نیوٗ پنُن خاص بندٕ۔ اقصیٰ الذی بارکنا حولہ لنریہ من آیاتنا۔ تتھ جایہِ واتنوو پروردگارن جناب محمد رسول اللہ۔ لنریہ من آیاتنا، رب دپان تاکہ أسۍ ہاوو کینٛہہ نشٲنی خاص جناب محمد رسول اللہ۔ انہ ھو السمیع البصیر، یہِ چھُ سُہ خدا، یہِ چھُ انہ ھو السمیع البصیر، یُس بوزن وول تہِ چھُ، وٕچھن وول تہِ چھُ، ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ۔ لیکن میانیو عزیزو اور بزرگو، مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تام یُس سفر، اتھ تھووُکھ ناو سیر کرُن۔ ؤنِو بڑِ سٲری۔ اتہِ برونٛٹھ یُس سفر گوٚو لامکان، تتھ پیوٚو ناو معراج۔ تتھ پیوٚو ناو، یتھ زن بوٚڑ بار محدث اکھ چھُ لیکھان مسلکِ دیوبند، مولانا اشرف علی تھانوی صٲب۔ دپان، ییٚمۍ انکار کوٚر کتھ؟ اتھ آیتِ شریفس، سُہ ہسا چھُ لادین تہٕ بد مذہب۔ سُہ چھُ لادین، بد مذہب۔ اور یُس امہِ برونٛٹھ کُن سفر کوٚر جناب محمد رسول اللہ، ییٚمۍ اتھ انکار کوٚر، وہ گمراہ ہے۔ سُہ چھُ گوٚو نہ پزِ اسہِ یُس سیر مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام سفر کوٚر رسول کریمو، اتھ تہِ پزِ نہٕ اسہِ انکار کرُن۔ یُس امہِ برونٛٹھ لامکان مسجد اقصیٰ برونٛٹھ سفر کوٚر رسول رحمتو، اتھ تہِ پزِ نہٕ اسہِ انکار کرُن، کیونکہ قرآن بھی گواہ ہے، احادیثیں بھی گواہ ہے، کلام رسول چھُ گواہ، قرآن چھُ گواہ، تواریخ چھِ گواہ کہ خداین بُلوو حضرت جناب محمد رسول اللہ اور نبی رحمتو تہِ فرموو، مےٚ کوٚر دیدار یہِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ مگر رب العالمینن بُلوو حضرت رسول رحمت ہجرت برونٛٹھ کم و بیش 5 ؤری۔ کٔژ ؤری؟ بُلاون وول کُس چھُ؟ ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ۔ لیکن میانیو عزیزو بزرگو، اتھ رٲژ منٛز چھُ جلوٕ گر جناب رسول رحمت صلی اللہ علیہ وسلم اُم ہانی رضی اللہ عنہا سٕنٛدِس گرس اندر چھُ تشریف فرما، آرام فرما حضرت محمد رسول اللہ۔ تُہۍ چھا مےٚ کُن سٲری؟ اتھ رٲژ منٛز چھُ اُم ہانی سٕنٛدِس گرس منٛز رضی اللہ عنہا تشریف فرما، آرام فرما حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن اللہ تبارک و تعالیٰ ہن سوٗز حضرت جبریل امین علیہ الصلوۃ والسلام در دربار حضرت رسول اکرم۔ توجہ تھٲیِو سٲری۔ أمِس نبی رحمت صلی اللہ علیہ وسلمس چھُ عہدٕ دیُتمُت خداین۔ یہِ بنوو سید الانبیاء خداین۔ أمِس کٔر تعریف خداین۔ أمۍ سٕنٛز ذکر کٔر بلند ذاتِ پاکہِ حضرت اللہ۔ أمۍ سٕنٛز ذکرِ ہٕنٛز شروعات کٔر ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ گوٚو، ییٚمۍ سٕنٛز ذکرِ ہُنٛد بالا، اعلیٰ تہٕ بالا بنایہِ پروردگار، اسہِ کۭژاہ پزِ پتہٕ یاد کرٕنۍ جناب محمد رسول اللہ۔ حضرت موسیٰ کلیم اللہ تہِ چھُ وقتُک پیغمبر، یہِ تہِ چھُ رب العالمینس، پروردگارا، مےٚ ہاو تہٕ پنُن دیٖدار، مےٚ ہاو تہٕ پنُن دیٖدار۔ رب دپان، لن ترانی، ژٕ ہیٚککھ نہٕ مےٚ وٕچھِتھ۔ مےٚ ہیٚککھ نہٕ۔ مگر کائناتُک تاجدار حضرت رسول کریم صلی اللہ علیہ وسلم، أمِس چھُ پروردگار کائنات اورے جبریل امین سوزان علیہ الصلوۃ والسلام۔ یہِ چھُنہٕ یورٕ پروردگارس ونان، یہِ چھُنہٕ یورٕ خدایس ونان۔ حضرت موسیٰ کلیم اللہ یورے ونان، مگر أمِس چھُ یِوان وننہٕ لن ترانی۔ مگر میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہِ کائناتُک تاجدار حضرت رسول اکرم صلی اللہ علیہ وسلم، یہِ کوٗتاہ شان وول بنوو پروردگار کائناتن۔ پایہِ بوٚڑ نبی صلی اللہ علیہ وسلم ہر رٲژ منٛز پروردگار کائنات سٕنٛز یاد کران، ہر رٲژ منٛز پروردگار کائنات سٕنٛز ذکر کران، ہر رٲژ منٛز چھُ پروردگار کائنات سُنٛد ٹوٹھ نبی نفل پران، مگر اتھ رٲژ منٛز چھُ آرام تراوان جناب محمد رسول اللہ۔ اللہ تعالیٰ ہن سوٗز جبریل امین علیہ الصلوۃ، اے جبریل، از بُلاوتن حضرت رسول اکرم۔ از چھُ بُلاون وول پروردگار کائنات، از چھُ شیٚچھ سوزن وول پروردگار کائنات، از چھُ دیٖدار خٲطرٕ بُلاون ذاتِ پاکہِ حضرت اللہ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، مگر کائناتُک تاجدار چھُ آرامس منٛز، میانیو جوانو۔ مےٚ دوٚپ، میانہِ نبی، بہٕ حض وَنَے زُو، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ، یہِ کیٛاہ راز؟ اگر ہر رٲژ منٛز ژٕ پروردگار کائنات چھِن یاد کران، از کیٛازِ ترٛوومُت آرام میانہِ نبی؟ دوٚپُن، ہر رٲژ منٛز اوسُن بہٕ پروردگار ژھانڈان۔ ہر رٲژ منٛز اوسُن بہٕ پروردگار کائنات ژھانڈان۔ ہر رٲژ منٛز اوس مےٚ آسان خۄداے سٕنٛزٕے تلاش، توے اوسُس بہٕ رٲتۍ راتس بیدار روزان۔ مگر از پیٚیہِ پروردگارس میٲنۍ ضروٗرت، توے ترٛوو مےٚ از آرام۔ میانیو جوانو، میانیو بزرگو، توے تُل رضا صٲبن قلم، میانیو جوانو، یارسٕے چھُ پتہ میٲنِس یارس کیٛاہ غم چھُ، یارس چھُ آسان پتہ میون یار کمہِ آیہِ چھُ۔ توے ووٚن رضا صٲبن، دوٚپُن، میں مالک ہی کہوں کہ کہوں مالک کے حبیب، محبوب و محب میں نہیں ہے میرا تیرا۔ یہِ چھُ یاران خدایس تہٕ رسوٗلِ خدایس۔ تو میانیو جوانو، وۄنۍ کُس سوزن پروردگار کائنات؟ حضرت جبریل امین علیہ الصلوۃ۔ بڑِ ؤنِو، علیہ الصلوۃ۔ جبریل امیٖنا فرماوان، کائناتُک نبی صلی اللہ علیہ وسلم چھُ اَمہِ ساتہٕ آرامس منٛز۔ جبریل امیٖنا ووٚن، ییٚلہِ پایہِ بوٚڑ نبی وُچھُن آرامس منٛز، دوٚپُن، میانہِ پروردگارا، چون پایہِ بوٚڑ نبی چھُ آرامس منٛز، وۄنۍ کیٛاہ کرٕ، وۄنۍ کِتھ پٲٹھۍ کرن بیدار؟ رب گوٚژھُس دپُن، ہتا او جبریل، ژےٚ چھُے نا معلوم، شریعت آ دیُت رسول کریمن، سنت آ چھُ جناب رسول پاکو دیُتمُت۔ ییٚلہِ کانٛہہ آرامس منٛز آسہِ، اس کے پاؤں کو دباؤ، أمِس دِیِو کھورن مٹھ تھپا، زنٛگن دِیُس مٹھ تھپا، یہِ گژھِ بیدار۔ مگر جبریل امین دپان، میانہِ پروردگار کائناتا، چون نبی پاک علیہ الصلوۃ والسلام، یہِ چھُ وٕنکیٚس آرامس منٛز، وۄنۍ کِتھ پٲٹھۍ کرن یہِ بیدار؟ پروردگار کائنات فرماوان، یا جبریل، قبل هذا قدميه۔ اے جبریل امین، تلا پنٕنۍ یِم لبہے مبارک لاگ پایہِ مبارک جناب محمد رسول اللہ۔ یِمو نورانی لبہے مبارکو دِ بوسہٕ نبی صٲبنٮ۪ن پایہِ مبارکن، یِم نورانی کافوری چشمہٕ لاگ نبی صٲبنٮ۪ن پایہِ مبارکن کُن۔ ییٚلہِ ژٕ بوسہٕ دِکھ رسول کریم سٕنٛدٮ۪ن پایہِ مبارکن، نبی پاک گژھِ پانے بیدار۔ یہِ گوٚو شانہٕ وول نبی علیہ الصلوۃ، جبریل امین علیہ الصلوۃ والسلام، سید الملکوت، ملکن ہُنٛد سردار، تمام ملکن ہُنٛد سردار، نورانی ملکن ہُنٛد سردار۔ مگر میانیو جوانو، میانیو بزرگو، ییٚلہِ أمِس تہِ وٲرۍ وٲژ نبی صٲبٕنۍ غلٲمی کرنٕچ، أمِس تہِ آو وننہٕ، شریعت گوٚو پتہٕ، طریقت گوٚو پتہٕ، باقٕے کامہِ گٔے پتہٕ۔ ژےٚ نا چھُے نبی صٲبنٮ۪ن پایہِ مبارکن مۄٹھ دِنۍ، بلکہِ ژےٚ کیٛاہ چھُے دیُن؟ آ، یہِ وَنہٕ موضوع، ژےٚ کیٛاہ چھُے دیُن؟ ژٕ دِس بوسہٕ پننیو یِمو لبہے مبارکو، بیدار گژھِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یام بوسہٕ دیُت جبریل امینن، بیدار گوٚو کائناتُک تاجدار حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن پایہِ بوٚڑ نبی فرماوان، او جبریل امین علیہ الصلوۃ والسلام، ہتا مےٚ دِکھ نا جواب، ژےٚ کیٛاہ پیٚیی رٲژ منٛز یِنٕچ ضروٗرت؟ ژےٚ کیٛاہ پیٚیی رٲژ منٛز یِنٕچ ضروٗرت؟ ہتا رٲژ ہُنٛدُے ٹایم چلان، کیٛاہ دٔلیٖل؟ دوٚپُن، میانہِ نبی، آز نہ حض آس بہٕ نٮ۪ماز ہٮ۪تھ، آز نہ حض آس کُنہِ عملن ہُنٛد آرڈر کرنہِ، آز نہ حض آسے بہٕ کانٛہہ پروردگارِ کائنات سُنٛد حُکم وننہِ۔ او جبریل، تیٚلہِ کیٛاہ دٔلیٖل؟ دوٚپُن، میانہِ نبی، بہٕ حض اوسُس پروردگارن، آز حض چھُے سلام ونان پروردگارِ کائنات، مگر پروردگارِ کائنات چھُے فرماوان، تَلہٕ حض میانہِ نبی صلی اللہ علیہ وسلم، تَلہٕ حض یہِ بستر مبارک ترٛاو یک طرف۔ آز حض چھُے چانہِ دیٖدار خٲطرٕ پرٛاران زاجہِ پٲکہِ حضرت اللہ۔ پروردگار حض چھُے دپان، میانہِ نبی تشریف أنِو، آز ووت وۄنۍ واریاہ کال، دوٗرِ دوٗرے چھُ ملاقات گژھان، وحی ہٕنٛدِ ذٔریعے چھُ ملاقات گژھان، جبریل سٕنٛدِ ذٔریعے چھُ ملاقات گژھان، مگر میانہِ نبی علیہ الصلوۃ والسلام، آز حض چھُے پروردگارِ کائنات فرماوان، ان اللہ اشتاق الی لقائک یا رسول اللہ۔ آز حض چھُے فرماوان پروردگار، ان اللہ اشتاق، بے شک چھُ چانہِ ملاقاتُک مشتاق ذاتِ پاکہِ حضرت اللہ۔ چانہِ ملاقات خٲطرٕ پرٛاران پروردگار، ان اللہ اشتاق الی لقائک یا رسول اللہ، بے شک چھُ چانہِ ملاقات خٲطرٕ پرٛاران ذاتِ پاکہِ حضرت۔ دپان، یُس تہِ چھا کانٛہہ شان، یُس شانہٕ وول چھُ محمد رسول اللہ، یہِ تہِ بنووا پروردگارن کانٛہہ نبی۔ باقی پیغمبر تہِ بنٲیِن میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، مگر یہِ نبی بنووُن شانہٕ وول، یہِ بنووُن اعلیٰ تہٕ بالا۔ توے چھِ أسۍ میلاد مناوان جناب محمد رسول اللہ، توے چھِ أسۍ دۄہ رات نعت پران، توے چھِنہٕ أسۍ دۄہ رات یاد کران۔ أسۍ چھِ دپان، ٹاٹھہِ نبی، أسۍ حض ونٛدو زُو یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرمونس صدیق اکبرن رضی اللہ تعالیٰ عنہ، دوٚپنس، میانہِ نبی، بہٕ حض وندے زُو یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض مےٚ ژےٚ سۭتۍ یوٗت محبت، بہٕ چھُس دپان، مےٚ گٔژھ نہٕ کانٛہہ کٲم آسٕنۍ، دۄہ راتھ وٕچھان چونُے نوٗرٲنی روے یا رسول اللہ۔ کیازِ اللہ تعالیٰ ہن چُن، أمِس دِژ شان ذاتِ پاکہِ حضرت اللہ۔ باقی پیغمبر تہِ بنٲے خداین، مگر یہِ شانہ دِژٕن نہٕ کٲنٛسے۔ یُس شانہٕ وولا بنووُن نہٕ، یُس شانہٕ وول بنووُن جناب رسول اکرم صلی اللہ علیہ وسلم۔ توے کتابن اندر آمُت میانیو جوانو، ییٚلہِ جبریل امین سوٗز پروردگارِ کائناتن یا بیدار کوٚرُن حضرت محمد۔ مگر کتابن اندر چھُ آمُت، اصل اوس نبی رحمت صلی اللہ علیہ وسلم اُمہِ ہانی سٕنٛدِس گرس منٛز، یُس پِتٕر بیٚنہِ ٲس رسول کریٖمن۔ مگر اصل یۄس شروٗعات گٔے، سۄ گٔے مسجدِ حرام پٮ۪ٹھ۔ اصل یۄس معراجٕچ شروٗعات گٔے، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی۔ رب دپان، ییٚلہِ مےٚ نیوٗ پنُن یار، پاک چھُ سۄ ذات، ییٚمۍ نیوٗ پنُن خاص بندٕ، ییٚمۍ نیوٗ پنُن ٹوٹھ نبی، مگر لیلا۔ پوٗرٕ رٲژ منٛز چھُنہٕ نبی صٲب دیٖدار کرنہٕ خٲطرٕ گژھان، پوٗرٕ راتھ چھُنہٕ لگان کینٛہہ، لیلا، رٲژ ہٕنٛدِس کینٛژس حصس منٛز۔ مگر جبریل امین ییٚلہِ آو در دربارِ جناب رسول کریم صلی اللہ علیہ وسلم، خبر میون جوان ما کرِ سوال، مولوی صٲب، پایہِ بوٚڑ نبی فرشہِ کہِ زٔمیٖن پٮ۪ٹھ درٛاو، سدرۃ المنتہیٰ تہِ پتھ ترٲیِتھ، عرشِ اعظم تہِ پتھ ترٲیِتھ، لامکان ووت رسول کریم۔ مےٚ دِیِو نا جواب، خداین کیازِ کوٚر لیلا استعمال؟ یوٗتاہ سفر کِتھ کٔنۍ گوٚو ییٖتسٕے کالس منٛز طے؟ مگر گۄڈٕ بوٗزِو یہِ کتھ، ییٚمہِ ساتہٕ آے جبریل امین علیہ الصلوۃ، حدیث مبارک آو بیان کرنہٕ، مشکوٰۃ شریفس اندر صفحہ نمبر 551 منٛز فرماو، ثم أتيت بدابة البغل وفوق الحمار۔ جبریل امین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ خداین سوٗز بُلاونہٕ خٲطرٕ رسول کریم صلی اللہ علیہ وسلم، فرمونس جبریل امین، گۄڈٕ گژھ جنتس منٛز، جنتہٕ منٛز انُن جنتی جانورا، تٔمِس حض چھُے ناو براق۔ جبریل امین ژاو جنتس منٛز، فرماوان تواریخ دان، جبریل امینن وٕچھ کم و بیش 70,000 براق۔ کۭتیاہ وٕچھن؟ مگر أڑۍ ہا چھِ ودان میانیو جوانو، أڑۍ براقا چھِ ودان، أڑۍ براقا چھِ آسان، مگر یِموٕے جانور براقو منٛز اکھ اکھ کلہٕ بۄن کُن ترٲیِتھ، یہِ چھُ زارو قطار ودان۔ یہِ چھُ زیادَے پہمتھ ودان۔ أمِس ہا چھُ جانور ٲسِتھٕے، جنتی جانور ٲسِتھٕے، چشمو اشکہِ ناز وسان۔ ہتا میانہِ جوان، میانہِ بزرگ، جبریل امین گژھان أکِس، اما یہِ وٕچھُن خوشی مناوان، بیٛاکھ ہا تہِ وٕچھُن ودان، بیٛاکھ ہا تہِ وٕچھُن ودان، واریاہ وٕچھُن براقو منٛز آسان، مگر اکھ ہا وٕچھُن کلہٕ بۄن کُن ترٲیِتھ، یہِ وٕچھُن یعنی زارو قطار ودان۔ واے، جبریل امینن کوٚر سوال، دوٚپُن، میانہِ پروردگارِ کائنات، وۄنۍ کیٛاہ کرٕ؟ ییٚتہِ واریاہ براق، وۄنۍ کُس براق کرن منتخب جناب محمد؟ کُس براق کرن منتخب سوارِ خٲطرٕ رسول کریمس صلی اللہ علیہ وسلمس؟ آ میانیو جوانو، ہاں میانیو بزرگو، توے آ پرٛژھ جبریل امین گوٚو یِمن براقن۔ أکِس براقس دوٚپُن، او براق، مجھے بتا، ژٕ کیٛاہ اوس یہِ ودان؟ ژٕ کیٛاہ اوس یہِ؟ ہتا سٲری براقے آسان۔ أکِس دوٚپُن، "ژٕ کیٛازِ اَسان؟" دوٚپُن، "آز چھُ معراجس گژھُن جناب محمد رسول اللہ۔" اَدٕ ژٕ کیٛازِ اَسان؟ دوٚپُن، "بہٕ چھُس تَوَے اَسان، مےٚ پٮ۪ٹھ گژھِ سوار جناب محمد رسول اللہ۔" أکِس روٗد گژھان، بیٚیِس تہِ گژھان، "او بُراق، ژٕ کیٛازِ اَسان؟" دوٚپُن، "آز چھُ معراج کرُن رسول کریٖمس۔" بیٚیِس تہِ پرٛژھان، بیٚیِس تہِ پرٛژھان، سٲرِس تہِ پرٛژھان، سٲری پننہِ پننہِ آیہِ جواب دِوان۔ ٲخٕر ووت جبریٖل امیٖن نٔمِل بُراقس، دوٚپُن، "او بُراق، مےٚ دِکھ نا جواب؟ ہتا سٲری بُراقے اَسان، ژٕ کیٛازِ ودان؟" دوٚپُن، "ہتا سوال کرن والیو، یِمن بُراقن تہِ کوٚرُتھ ژےٚ سوال، مگر یِمو تہِ دیُتُے جواب سُے، بہٕ تہِ دِمے جواب سُے۔ اسہِ ہا چھُ منزل اکوے، مگر وتہٕ چھِ زٕ۔ ودن والٮ۪ن بُراقن تہِ چھُ منزل سُے، اسن والٮ۪ن بُراقن تہِ چھُ منزل سُے، مگر وتہٕ چھِ زٕ۔ کینٛہہ بُراق چھِس اسنٕکۍ پٲٹھۍ مناوان، بہٕ چھُسن پننہِ ودنہٕ سۭتۍ مناوان۔ بُراق، کیٛاہ دٔلیٖل؟ مےٚ نا تٔر کتھ فِکرِ، ژٕ کیٛازِ ودان؟" دوٚپُن، "بہٕ چھُس تَوَے ودان، بہٕ چھُس دپان، کرِ نا میونُے ودُن قبوٗل خۄدا تہٕ خۄداے سُنٛد رسوٗل؟ کرِ نا پننہِ سوارِ خٲطرٕ منتخب مےٚ جناب محمد رسول اللہ؟" پروردگار کائنات فرماوان، او جبریل، سٲری بُراق ترٛاوُکھ یک طرف، یِہوٚے ودن وول بُراق تُلُن، یِہوٚے کرُن منتخب سوارِ خٲطرٕ جناب محمد رسول اللہ۔ أمۍ سُنٛد یہِ ودُن کوٚرُے قبوٗل ذاتِ پاکہِ حضرت اللہ۔ اگر کتابن اندر چھُ آمُت، مشکوٰۃ شریف صفحہ نمبر 519، فرمووُکھ، "ثم أتيت بدابة دون البغل وفوق الحمال۔" یُس یہِ جانور اننہٕ آو، یُس یہِ بُراق، بڑِ، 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 یُس یہِ بُراق، بڑِ ؤنِو سٲری، یُس یہِ بُراق جنتہٕ منٛز اننہٕ آو، أمۍ سٕنٛز ہائٹ تہِ آیہِ بیان کرنہٕ۔ یہِ کوتاہ بوٚڑ اوس، یہِ کوتاہ لۄکُٹ اوس۔ کتابن اندر آمُت، "ثم أتيت بدابة دون البغل وفوق الحمال أبيض يقال له البراق۔" فرماوان، یُس یہِ جانور اننہٕ آو، یُس یہِ بُراق اننہٕ آو، فرموو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، یہِ اوس کھجرا ہیوٗ۔ یہِ اوس، مگر کھجرٕ سٕنٛدِ کھۄتہٕ تھوٚد۔ کھجرٕ سٕنٛدِ کھۄتہٕ۔ کھجرٕ سٕنٛدِ کھۄتہٕ۔ گدھے سے تھوڑا بلند تھا، أمِس، اَمہِ نِش قد اوس تھوٚدُے پہمتھ، مگر کھجرٕ سٕنٛدِ نِش اوس بۄنٕے پہمتھ، مگر رنگ اوسُس ابیض، رنگ اوسُس سفید۔ رنگ اوسُس، یقال له البراق، مگر ناو اوسُس بُراق۔ کھجرٕ سٕنٛدِ کھۄتہٕ اوس ہنا بۄنٕے پہمتھ، مگر رنگ اوسُس سفید۔ رنگ اوسُس، مگر یقال له البراق، ناو اوسُس بُراق۔ ناو کیٛاہ اوسُس؟ بڑِ بڑِ ناو کیٛاہ اوسُس؟ یِہوٚے بُراق وننہٕ در دربارِ جناب رسول اکرم صلی اللہ علیہ وسلم۔ میانیو جوانو، میانیو بزرگو، کتابن اندر آمُت، فرماوان، یِہوٚے بُراق آو حٲضِر کرنہٕ از دربارِ جناب رسول اکرم صلی اللہ۔ الله وسلم عليك يا۔ لیکن میانیو جوانو، میانیو بزرگو، یِہوٚے حٲضِر آو بیٚیہِ بُراق کرنہٕ از بارگاہِ جناب رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بُراق اننہٕ آو، مگر میانیو جوانو، یِہوٚے آو حٲضِر کرنہٕ رسول کریم صلی اللہ علیہ وسلم۔ ٹاٹھہِ نبی تلس، أمِس گٔژھِو سوار۔ اللہ اکبر، أمِس گٔژھِو۔ مگر بیٛاکھ روایت حض چھِ کتابن اندر آمٕژ، فرماوان جبریل امین ییٚمہِ ساتہٕ آو، یہِ آو نہٕ کُنُے زوٚن، بلکہِ جبریل امین علیہ الصلوۃ والسلام سۭتۍ اوس اسرافیل تہِ۔ جبریل امین علیہ الصلوۃ والسلام سۭتۍ اوس حضرت اسرافیل تہِ۔ اسرافیل علیہ الصلوۃ والسلام سۭتۍ اوس حضرت میکائیل تہِ۔ یِم کٔژ ملک آیہِ؟ اللہ بڑِ ؤنِو سٲری، بڑیو ملکو منٛز جبریل امین تہِ علیہ الصلوۃ والسلام، اسرافیل تہِ علیہ الصلوۃ والسلام، میکائیل علیہ الصلوۃ والسلام تہِ۔ ہاں؟ یِمے ترٛیٚشوَے ملک، بٔڑۍ ملک گٔے حٲضِر در دربارِ رسول اکرم صلی اللہ علیہ وسلم۔ لیکن روح البیان جلد نمبر 2، صفحہ نمبر 392 اندر آمُت بیان کرنہٕ۔ اکھ آے یِم ترٛےٚ ملک۔ کٔژ ملک؟ یاد تھاوو سٲری، کٔژ آے؟ بڑیو ملکو منٛز آیہِ ترٛےٚ، جبریل امین، حضرت میکائیل علیہ الصلوۃ والسلام، حضرت اسرافیل علیہ الصلوۃ والسلام۔ مگر بیان آو کرنہٕ، میانیو جوانو، یِم ترٛےٚ ملک ییٚلہِ بٔڑۍ آے، مگر مع کل واحد منہم 70 الف ملک۔ مگر فرماوان کتابن اندر آمُت، روح البیانس اندر آمُت، ییٚلہِ یِم بٔڑۍ ترٛےٚ ملک آے، یِمن ترٛیٚشوٕنی بڑٮ۪ن ملکن ٲسۍ 70-70 ساس فرشتہٕ سۭتۍ۔ مع کل واحد 70 الف ملک۔ یِمن ترٛٮ۪ن بڑٮ۪ن ملکن کۭتیاہ ملک ٲسۍ سۭتۍ؟ أکِس أکِس ٲسۍ لۄکٕٹۍ لۄکٕٹۍ 70-70 ساس فرشتہٕ سۭتۍ۔ یہِ کوٗتاہ بوٚڑ آسہِ ہا وۄنۍ یہِ جلسہٕ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، مےٚ گوٚو سوال، مےٚ دوٚپ، میانہِ پروردگارِ کائنات، اگر جبریل امین سوزُتھ، یہِ کیازِ سوزُتھ؟ چلو، یہِ اوس وحی اننہٕ، یہِ سوزُتھ۔ میکائیل کیازِ سوزُتھ؟ اسرافیل کیازِ سوزُتھ؟ میانہِ پروردگارِ کائنات، یہِ کیٛاہ راز؟ وۄنۍ اگر یِم ترٛےٚ بٔڑۍ ملک سوٗزِتھ، یِمن کیازِ دِتِتھ باقٕے 70-70 ساس فرشتہٕ سۭتۍ؟ اورٕ چھُ یِہوٚے جواب یِوان، دَپان، میانہِ جوان، میانہِ مولانا، وَل بوز۔ ییٚتہِ ہا کٲنٛسہِ جوانس خانٛدر آسان، اکھ جوان چھُ آسان بوٗٹھ لاگنس۔ خبر پوٚز چھا؟ یُس زن نہٕ شریعتن جٲیزٕے چھُنہٕ، مگر اکھ ہا چھُس آسان دٔچھِنۍ تھپھ کٔرِتھ، بیٛاکھ ہا چھُس آسان کھووُرِ تھپھ کٔرِتھ۔ مرد چھِ آسان برونٛٹھ برونٛٹھ، ڈیکوریشن چھِ آسان گاڑٮ۪ن کٔرِتھ، پتہٕ پتہٕ چھِ آسان بینڈ باجا بجاون وٲلۍ، پتہٕ پتہٕ چھِ آسان ونناون وٲلۍ۔ دوٚپُن، یا گوٚو دُنیہُک جوان، ییٚلہِ أمِس خانٛدر چھُ آسان، اتہِ ہا چھُ یوٗت دوٗم دام آسان، مگر ییٚلہِ وۄنۍ کائناتُک مہراز نیرِ، ییٚمِس وۄنۍ کائنات کِس مہرازس بُلاون وول پروردگار آسہِ، ییٚلہِ یِہوٚے میون مہراز گاڑِ منٛز کھسہِ۔ ہُمن ہا چھِ آسان دُنیٲیی گاڑِ، تِمن ہا چھِ آسان پتہٕ پتہٕ لبڑ لولو گٮ۪ون وٲلۍ۔ مگر ییٚلہِ میون پایہِ بوٚڑ نبی، أمِس ما چھَم دُنیٲیی گٲڑۍ، أمِس ہا چھَم جنتی سوٲرۍ۔ أمِس ہا چھَم جنتٕچ گٲڑۍ، أمِس ہا چھَم جنتٕچ سوٲرۍ۔ ییٚلہِ یہِ أمِس بُراقس سوار گژھِ، ییٚلہِ یہِ جنتہٕ کِس جانوارس سوار گژھِ، مےٚ دوٚپ، میانہِ پروردگارا، مگر جبریلس کیٛاہ کرُن؟ دوٚپُن، جبریلس چھنا بُراق حوالہٕ کوٚرمُت، أمِس چھنا أمِس بُراقہِ سٕنٛزِ لاکمہِ تھپھ کرٕنۍ۔ مےٚ دوٚپ، چلو، أمِس گٔے پنٕنۍ کٲم، میانہِ پروردگارا، میکائیلس کیٛاہ کرُن، اسرافیلس کیٛاہ کرُن؟ دوٚپُن، اسرافیل کرِ تمہِ ساتہٕ أمِس رکابس، زیٖنہٕ کِس رکابس تھپھ، یتھ پٮ۪ٹھ پایہِ مبارک تھایہِ جناب محمد رسول اللہ۔ جبریل کرِ لاکمہِ تھپھ، میکائیل کرِ رکابس تھپھ، اسرافیل سنبھالہِ زیٖن بُراقس، سوار گژھِ جناب محمد رسول اللہ۔ مےٚ دوٚپ، چلو پروردگارا، یِمن ترٛٮ۪ن بڑٮ۪ن فرشتن چھِ پنٕنۍ کٲم، ہُمِس گٔے لاکمہِ تھپھ کرٕنۍ، ییٚمِس گوٚو زیٖن سنبھالُن۔ ہاں ہاں، مےٚ کُن چھِوا سٲری؟ بیٚیِس گٔے رکاب سنبھالٕنۍ۔ مگر میانہِ پروردگارِ کائناتا، یِمن یِم 70-70 ساس ملک دِتِکھ، یِم کیازِ دِتِکھ؟ یِم 70-70 ساس ملک کیازِ دِتِکھ سۭتۍ؟ دوٚپُن، دُنیہُک مہراز بنہِ، تٔمِس آسن دُنیٲیی لوٗکھ پتہٕ پتہٕ ونناوان۔ مگر شریعتن چھُنہٕ گُنجٲیشٕے جٲیزٕے۔ مگر ییٚلہِ میون پایہِ بوٚڑ نبی بُراقس سوار گژھِ، أمِس آسنم پتہٕ پتہٕ ملک ونناون وٲلۍ۔ أمِس آسنم پتہٕ پتہٕ میٲنۍ فرشتہٕ ونناون وٲلۍ، یِم ما ونناین دُنیٲیی کلام۔ مےٚ دوٚپ، میانہِ پروردگارا، یِم کیٛاہ کرن؟ دوٚپُن، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ پہلے میں شروعات کروں گا، گۄڈٕ کٔرِ درودن ہٕنٛز شروعات رسول ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚلہِ وۄنۍ پایہِ بوٚڑ نبی براق سوار گژھِ، ییٚلہِ یہِ سفرٕچ شروعات گژھِ، أمِس آسن پتہٕ پتہٕ نعت ونناون وٲلۍ، درود پرن وٲلۍ، یِم 77,000 ملک سۭتۍ۔ تُہۍ چھا مےٚ کُن سٲری؟ کیٛازِ یہِ چھُم کائناتُک تاجدار، یُتھ نہٕ مےٚ بنووُے کانٛہہ۔ یُتھ کُس بنوو مےٚ شانہٕ وول؟ یہِ چھُم شانہٕ وول۔ کیٛازِ یہِ چھُم سُہ نبی علیہ الصلوۃ والسلام، لولاک لما خلقت الجنہ والنار، لولاک لما اظہرت ربوبیہ۔ اگر نہٕ بہٕ یہِ نبی دُنیاہس انن، بہٕ کتہِ کرٕ ہا تیٚلہِ پنٕنۍ وحدانیت ظٲہِر؟ مےٚ سورُے بنوو از باپتھ یہِ جناب محمد رسول اللہ۔ مےٚ یہِ کیٛاہ سا بنوو انبیاء سے لے کر، یہِ کیٛاہ سا مےٚ پٲدٕ کوٚر، یہِ کوٚرُم پٲدٕ از طفیلِ جناب رسول اکرم۔ توے ووٚن شٲعرن، دوٚپُن، نہ کوئی بتا سکا ہے، نہ کوئی بتا سکے گا، تجھے رب نے کیا بنایا مکہ مدینے والے۔ یہِ کیُتھ بنوو پروردگارن، تہِ ہیٚکہِ نہٕ کانٛہہ وٕچھِتھ، تہِ ہیٚکہِ نہٕ کانٛہہ بیانٕے کٔرِتھ۔ لیکن میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، بہرحال عرض چھُس کران، میانیو جوانو، یہِ بنوو شانہٕ وول پروردگار کائناتن۔ یا وۄنۍ بُلووُن جبریل امین یِوان علیہ الصلوۃ والسلام، یِم ملک گٔے حٲضِر خدمت در دربارِ رسول اکرم صلی اللہ علیہ وسلم۔ مگر عرض آو کرنہٕ، ٹاٹھہِ نبی، وۄنۍ گٔژھِو ییٚمِس براقس سوار۔ اللہ اکبر۔ کائناتُک نبی علیہ الصلوۃ والسلام چھُ پنُن روے تراوان بۄن کُن۔ پنُن روے تراوان حضرت رسول اکرم۔ جبریل امین دپان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ دلیل، یہِ کیٛاہ وجہ، یہِ کیٛاہ راز؟ میانہِ نبی، باز ونٛدے زُو، آزے سوٲرۍ تہِ جنتٕچی، بُلاون وول تہِ پروردگار۔ مگر میانہِ نبی، مےٚ ؤنۍتو، روے کیٛازِ ترٛووُ بۄن کُن؟ یِمو چشمانہِ نازو کِنۍ کیٛازِ ووٚتھ اشکِ ناز؟ تُہۍ چھا مےٚ کُن سٲری؟ اَمہِ ساتہٕ تہِ چھُ چشمانہِ مبارکو کِنۍ اشکِ ناز ترٛاوان حضرت رسول اکرم۔ اَمہِ ساتہٕ تہِ چھُ ودان حضرت محمد رسول اللہ۔ جبریل امین عرض کران، دوٚپُن، میانہِ نبی صلی اللہ علیہ وسلم، یہِ کیٛاہ دلیل، یہِ کیٛاہ وجہ؟ ودان کیٛازِ، غم کیٛازِ؟ آزے پروردگارِ کائناتن بہٕ پانے سوٗزُس، پروردگارِ کائناتٕے بُلاون وول۔ آزے جنتی حور خوشی مناوان، آزے آسمان خوشی مناوان، آزے انبیاء کرام خوشی مناوان۔ اے میانہِ نبی، ژٕ کیٛازِ ودان؟ دوٚپُن، ہتا میانہِ جبریل امین علیہ الصلوۃ والسلام، مےٚ حض چھُ معلوم بُلاون وول چھُ پروردگار، مگر مےٚ پیوٚو وٕنکٮ۪ن تہِ پنُن گۄناہ گار اُمت یاد۔ ہتا میٲنِس اُمتس ہے پُل صراطس ترُن، ہتا میٲنِس اُمتس ہے تمہِ پُل صراط ترُن، یۄس تلوارِ دارِ کھۄتہٕ تیز، مسہٕ والہٕ کھۄتہٕ زٲیِل۔ واے سۄے گۄناہ گار اُمت آ پیٚیَم یاد۔ مےٚ دوٚپ، میٲنۍ گۄناہ گار اُمت کٔمۍ کِتھ پٲٹھۍ ترِ اتھ پُل صراطس؟ توے حض چھُس ودان، سُے گۄناہ گار اُمت آ پیوٚم یاد۔ مےٚ دوٚپ، میانہِ نبی، بہٕ حض وَنَے زُو یا رسول اللہ، نہ وٕنکٮ۪نٕے خوشی ہُنٛد مقام اوس، وٕنکٮ۪نٕے خوشی ہُنٛد وقت اوس، وٕنکٮ۪سٕے پروردگارِ کائنات ژےٚ بُلاوان اوسُے، کیٛاہ وٕنکٮ۪ن تہِ اوس یا ژےٚ رُکُن، وٕنکٮ۪س تہِ ٲسا ودنٕچ گٔڑ؟ دوٚپُن، یِہوٚے آ چھُ وقت، یِہوٚے آ چھُ وقت وعدٕ ہٮ۪نُک پروردگارس۔ آہا۔ یِہوٚے ہا چھُ وعدٕ میانیو جوانو، یِہوٚے ہا چھُ وعدٕ ہٮ۪نُک وقت پروردگارس۔ پروردگارِ کائنات سوزان وحی، دوٚپُن، میانہِ نبی صلی اللہ علیہ وسلم، وٕنکٮ۪ن تہِ پیوٚو یا پنُن گۄناہ یار اُمت یاد۔ اے میانہِ نبی صلی اللہ علیہ وسلم، تلہٕ حض ژٕ گژھ پُل صراط، یعنی ژٕ گژھ بُراقس سوار۔ ژےٚ پیوٚو یا پنُن گۄناہ گار اُمتی یاد، ہتس چون گۄناہ گار اُمتی اتھ پُل صراطس تار دِنۍ کٲم چھِ ذاتِ پاکہِ حضرتِ اللہ۔ پروردگار سٕنٛز کٲم۔ ہاں؟ یہِ چھُ خۄداے سٕنٛز کٲم۔ میانہِ نبی، مہ حض بر اُمتُک غم، مہ حض بر اُمتٕچ فکر، مہ حض بر اُمتُک غم یا رسول اللہ۔ امیُک ذمہٕ دار چھُ پانے ذاتِ پاکہِ حضرتی۔ دَپُن، مےٚ کُن کٔر اکھ نظر مازگ چشی۔ بڑِ بڑِ مےٚ کُن کٔر اکھ نظر مازگ چشی۔ غمو ڈاڈیو مےٚ چھِ توٚت وٲلۍ کٔری میٖر۔ اللہ صلی علیک یا رسول اللہ وسلم۔ نظر یامت ژےٚ ترٛٲوٕتھ سارم چشیمو۔ بڑِ بڑِ نظر یامت ژےٚ ترٛٲوٕتھ سارم چشیمو۔ پھُلے لٔگۍ بادمن یا محمد۔ اللہ صلی علیک یا رسول اللہ وسلم۔ سرد بُرندے یمن نبر کری تو حاضرن رحمت نظر کری تو۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، وۄنۍ تہِ چھا یُس شان وول پیغمبر آقا، یُس شان وول بنوو پروردگارِ کائناتن، حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بُلاون وول تہِ پروردگار، جنتی سوٲرۍ تہِ اورے، اما بٔڑ جبریل امین تہِ اورے، اسرافیل تہِ اورے، سوٲرۍ سنبھالن وٲلۍ تہِ اورے، زیٖن سنبھالن وٲلۍ تہِ اورے، نعت پرن وٲلۍ تہِ اورے، درود پرن وٲلۍ تہِ اورے، ذکر کرن وٲلۍ تہِ اورے، پتہٕ پتہٕ پکن وٲلۍ تہِ اورے، مگر دُنیہٕکۍ لوٗکھ تھٲے نہٕ پروردگارن۔ پروردگار دپان، میانیو ملکو، آز حض چھُ معراجس یُن رسول کریمس صلی اللہ علیہ وسلمس۔ یام یہِ آرڈر آو، میانیو جوانو، یام وۄنۍ بُراقس، یعنی سوار گوٚو جناب رسول اکرم۔ ییٚلہِ وعدٕ دیُت پروردگارن، دوٚپُن، میانہِ نبی، غم مت کر، غم مہ بر میانہِ نبی، چانہِ اُمتُک ذمہٕ دار چھُ پروردگار، ژٕ گژھکھ سوار کٔمِس؟ آ، ووٚنمو زُو، ژٕ گژھکھ بُراقس سوار۔ بُراقس گوٚو سوار رسول اکرم صلی اللہ علیہ وسلم۔ بون بار درٛاو، اللہ اکبر، پتہٕ پتہٕ چھُ ملک ونناوان، نعت ونناوان، نعت پران، اللہ اکبر، درود پران رسول کریم صلی اللہ علیہ وسلم۔ وۄنۍ ٲسۍ تِم عربی پٲٹھۍ پران، میون بُزرگ چھُ کٲشِر پٲٹھۍ پران، مدیٖنٕکۍ لوٗکھ تہِ ٲسۍ عربیَس منٛز پران، مگر میون جوان چھُ کٲشرس منٛز پران۔ تیٚلہِ کیٛاہ ٲسۍ عربٕکۍ لوٗکھ پران؟ طلع البدر علینا من ثنیات الوداع، وجب الشکر علینا ما دعا للہ داعی۔ انت شمس، انت بدر، انت نور فوق نوری، انت اکسیر و غالی، انت مصباح الصدور، یا حبیبی، یا محید، یا عروس الخافقین، یا محمد، یا ممجد، یا امام القبلتین۔ توے آو حسان بن ثابتس پرٛژھنہٕ، او حسان بن ثابت، ثابت رضی اللہ تعالیٰ عنہ آ جب مسجد نبویس منٛز یِوان، اتی لاگان نعت پرٕنۍ، ممبر مبارک پانے سجاوان۔ حضرت رسول کریم صلی اللہ علیہ وسلم حسان بن ثابت رضی اللہ تعالیٰ عنہ، یہِ چھُ لاگان نعت پرٕنۍ، نعت ییٚلہِ مۄکلٲیِن پٔرِتھ، تعریف رسول ییٚلہِ مۄکلٲیِن کٔرِتھ، نبی پاکو وٲج پنٕنۍ ردایہِ مبارک۔ بڑِ، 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 بڑِ۔ نبی پاکو وٲج پنٕنۍ ردایہِ مبارک۔ او حسان بن ثابت مبارک بنے۔ ولا، ولا، ولا۔ دوٚپُن، میانہِ نبی، کیٛاہ حض دلیل؟ دوٚپُن، یا چھے میانہِ طرفہٕ ڈٲلۍ، ردایہِ مبارک چھُے دِوان رسول اکرم۔ دوٚپُن، میانہِ نبی، یہِ کتھ چیٖزس؟ دوٚپُن، ہتا وُنِس تامتھ اوسُکھ نا تعریف کران حضرت رسول کریمس، نعت اوسُکھ نا پران، یا چھُے نعت پرنس ڈٲلۍ دِوان جناب محمد رسول اللہ۔ وۄنۍ ٲسۍ تِم عربیَس منٛز پران، أسۍ چھِ کٲشِر پٲٹھۍ پران۔ تُہۍ چھا مےٚ کُن سٲری؟ تِم ٲسۍ عربی پٲٹھۍ پران، أسۍ چھِ کٲشِر پٲٹھۍ پران۔ تِم تہِ ٲسۍ تَمی آیہِ زارٕ پار کران رسول کریمس، اللہ اکبر، تعریف کران۔ أسۍ تہِ چھِ تَمی آیہِ تعریف کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عزیزان محترم، میانیو جوانو، وۄنۍ ییٚمِس براقس سوار گوٚو حضرت رسول کریم صلی اللہ علیہ وسلم، مگر کتابن اندر آمُت، میانیو جوانو، مشکات شریف 500 صفحہ نمبر، 519 صفحہ نمبر اندر، یعنی يضع خطوه عند أقصى طرفه۔ فرماوان کتابن اندر آمُت، ییٚمِس براقس سوار گوٚو رسول کریم صلی اللہ علیہ وسلم، یہِ براق چھُ یوٗت زیوٗٹھ، اَکٲے قدم تراوان، یوٗتاہ زیوٗٹھ أمِس نظر چھِ پِلان۔ حدیث مبارک۔ اوٚتام چھُ براق اَکٲے قدم تراوان، یوٚتامَتھ أمِس کیٛاہ چھِ پِلان؟ نظر۔ اللہ اکبر۔ أمِس کوتاہ ٹایم لگہِ؟ توے فرمو رب العالمینن ليلا، رٲژ ہٕنٛدِس کینٛژس قلیل ٹایمس منٛز آو دیٖدار کٔرِتھ جناب محمد رسول اللہ۔ اتھ نَے آب ترنس گُنجٲیِش چھنہٕ۔ ییٚمِس گٲڑۍ یِژھ آسہِ ہے، مےٚ کُن چھُوا سٲری؟ ییٚتہِ چھُ آز جوان میون قٲضگُنڈ نیران یا پانٛژھ ییٚتہِ نیران، اننت ناگ نیران، کُنہِ جایہِ نیران، أمِس چھُ 1 گھنٹہٕ لگان ہارڈلی فلایٹہِ منٛز جوٚم تامَتھ۔ خبر مےٚ چھا مےٚ کُن سٲری؟ نتہٕ ما امہِ کھۄتہٕ کمٕے۔ مگر وۄنۍ ییٚمِس نوٗری سوٲرۍ آسہِ، جنتٕچ سوٲرۍ آسہِ، أمِس یوٚتامَتھ نظر پِلان، تیوٗت زیوٗٹھ چھُ یہِ اَکٲے قدم تراوان۔ بہرحال، أسۍ پرو نماز۔ بھائی، نماز کرو برونٛٹھ کُن انشاءاللہ، بیٚیہِ کینٛہہ عرض انشاءاللہ عز و جل۔ اللہ تعالیٰ کٔرِن حفاظت۔ سٲری تھٲیزیو تشریف۔